دپان أسۍ چھِ سفر کران، سفر کران، أسۍ چھِ پکان، اچانک گٔے کرٛٮ۪کھ۔ مےٚ دوٚپ، مےٚ یہِ کرٛٮ۪کھ کٔمۍ دِژٕے؟ دوٚپُن، کرٛٮ۪کھ چھُم دِوان مدیٖنُک آغا محمد رسول اللہ صلی اللہ علیہ۔ تاجدارن فرمو، اے عقیل بن ابو طالب، تلو یوٗرۍ ول۔ دپان ییٚلہِ بہٕ تاجدارس نِش گوٚوُس نو، حضوٗرن کوٚر کُلٮ۪ن کُن اِشارٕ۔ اتٮ۪ن اوس کُلۍ، کینٛہہ جنگل اوسا، کیٛاہ اوسا، امہِ سایڈٕ ٲسۍ کُلۍ۔ حضوٗرن کوٚر انگشتہٕ مُبارکہٕ سۭتۍ۔ دوٚپُن، عقیل بن ابو طالب، تہٕ یِمن کُلٮ۪ن نِش گوٚو۔ دوٚپُن، میانہِ محبوٗبہٕ، مےٚ کیٛاہ کرُن؟ دوٚپُن، یِمن کُلٮ۪ن دپ تو، نبی چھُ دپان، مےٚ پیٚیہِ حاجت ضروٗرت، ہے، مےٚ پیٚیہِ بولِ مُبارک کرنٕچ ضروٗرت۔ تاجدار، بہٕ کیٛاہ ونکھ؟ دوٚپنس، گوٚو، گوٚو، یِمن کُلٮ۪ن دپ، پایہِ بوٚڑ نبی چھُ دپان، یوٗرۍ ؤلۍ تو، یوٗرۍ ؤلۍ تو، بہٕ ہا کرٕ حاجت، مےٚ کٔرۍ تو أنٛدۍ أنٛدۍ پردٕ۔ سبحان اللہ، مےٚ کٔرِو أنٛدۍ أنٛدۍ۔ ابو طالب کران بیان۔ دپان، ییٚلہِ بہٕ یِمن کُلٮ۪ن نِش گوٚوُس، وُنہِ چھُس بہٕ کلامٕے کران۔ یِمو کُلیو لوگ اورٕ یورٕ نژُن، یِمو أنٛدۍ أنٛدۍ بِہِتھ پردٕ کوٚرُکھ محمد رسول اللہ۔ کٔژ گٔے؟ اللہ اکبر۔ فرماوان، أسۍ چھِ سفر کران، کران، کران۔ اللہ اکبر کبیرا۔ ابو طالب، عقیل بن ابو طالب فرماوان، دپان، سفر چھِ کران، گرمی ہُنٛد چھُ موسم، مےٚ لٔج نو تریش، بہٕ گوٚوُس دوان دوان در خدمت محمد صلی اللہ علیہ وسلم۔ تاجدارس پیٚیہِ نظر، دوٚپُن، میانہِ یارٕ، وَن سا کیٛاہ دٔلیٖلا؟ یور کیٛازِ آوُکھ، ژٕ چھُکھ پریشان حال؟ دوٚپُن، زُو ووٚدُم یا میانہِ محبوب، ہتس پان ووٚدُم یا میانہِ محبوب۔ دوٚپُن، وَن سا کیٛاہ دٔلیٖلا؟ دوٚپُن، سفر کران کران تھوٚکُس، مےٚ ہس لٔج تریش یا رسول۔ فرمونس، وۄنۍ کیٛاہ دٔلیٖلا؟ دوٚپُن، دٔچھُن گوٚوُس اورٕ تریشہِ، یپٲرۍ گوٚوُس اورٕ تریشہِ، ہُپٲرۍ گوٚوُس اورٕ نہٕ۔ دپان، ییٚلہِ پایہِ بٔڑِ نبیَن بوٗز، حضوٗرن کوٚر بیٚیہِ اِشارٕ، دوٚپُن، ولو، ولو میانہِ یارو۔ فرمونس، محبوب، کر کیٛاہ؟ دوٚپُن، ہُہ تہِ چھُے پہاڑ، ہُہ تہِ چھُے پہاڑ۔ دوٚپُن، تاجدار، بہٕ کیٛاہ کرٕ؟ دوٚپُن، اتھ پہاڑس گوٚو، أمِس دپ، پایہِ بوٚڑ نبی چھُے سوزان سلام، سۭتی چھُے نبی فرماوان، آ پہاڑ، اگر ژےٚ منٛز تریش چھی نو، نبی چھُے دپان، مےٚ چاو تو تریش۔ اگر ژےٚ منٛز، حضور چھی فرماوان، مےٚ چاو۔ اللہ اکبر کبیرا، میانیو بزرگو، میانیو دوستو، عقیل بن ابو طالب رضی اللہ تعالیٰ عنہ کرن بیان، بہٕ گوٚوُس دوان دوان اتھ پہاڑس، سلام کٔر مےٚ، سلام کٔر مےٚ۔ اتے دوٚپمس، او پہاڑ، بہٕ نہٕ آوسے پانہٕ کینٛہہ، بلکہ بہٕ سوٗزُس محمد رسول اللہ۔ ہاے، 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 ہاے۔ دپان، یا مےٚ سلام کوٚر، پہاڑس آیہِ بحکمِ اللہ زبان۔ أمۍ دیُت اورٕ سلام۔ وَن سا کیٛاہ دٔلیٖل؟ اے پایہِ بٔڑِس نبی سٕنٛدۍ یارٕ، مےٚ نِش آوُکھ تہٕ وَن۔ حضوٗرن کیٛاہ دوٚپ؟ آ، زِندٕ دِلو کیٛاہ؟ فرمونس، اے پہاڑ، پایہِ بوٚڑ نبی چھُے فرماوان، اگر ژےٚ منٛز تریش چھے، مےٚ چاو۔ آے ہاے، آے ہاے، دپان ییٚلہِ مےٚ ووٚنُس یوت، پہاڑس ژٔج اورٕ کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، ابو طالب واپس گوٚو در خدمت محمد رسول اللہ۔ پہاڑ، بہٕ کیٛاہ وَنہٕ تاجدارس؟ دوٚپنس، تاجدارس وَن تہٕ میانہِ طرفہٕ پیغام۔ دوٚپُس، تاجدارا، ییٚلہِ رۄبن کٔر آیہِ مُبارکن نٲزِل، یا ایھا الذین آمنوا۔ وأهليكم نارا۔ ییٚلہِ رۄبن کوٚر حُکم نٲزِل، او ایمان والیو، او ایمان والیو، اکھ بچٲیِو پنُن پان، اکھ بچٲیِو، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ معٲفی دیٖزیوم، معٲفی دیٖزیوم۔ اَسہِ چھُ مولٕے گوٚمُت ڈُلہٕ تہٕ نیٚچوٗ چھُ تٔمِس برونٛٹھ گوٚمُت۔ رب دپان، اکھ بچاو پنُن پان، بیٚیہِ بچاوُن پنُن اہل و۔ پہاڑ ونان عقیل بن ابو طالبس، عقیل بن ابو طالب، ییٚلہِ آیہِ مبارکہ گٔے نو نٲزِل، مےٚ پہاڑس گوٚوُے خوف۔ پہاڑ دپان، مےٚ گوٚو کیٛاہ؟ ژےٚ کیٛاہ گوٚوُے خوف؟ دوٚپنس، عقیل بن ابو طالب، مےٚ پہاڑس گوٚو خوف۔ مےٚ دوٚپ، مےٚ پہاڑس گژھِ نہٕ رۄب کٔنۍ بناوُن، پتہٕ گژھم نہٕ ترٛاوُن نارِ جہنمس۔ دوٚپُن، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، ابو طالب پان ووت تاجدارس، تٔمِس تاجدارس نہِ پیغام، دوٚپُن، محبوبو، ییٚلہِ رۄبن یہِ آیہِ مبارکہ کٔر نا نٲزِل، مےٚ پہاڑس گوٚو یوٗتاہ خوف، یوٗتاہ خوف، مےٚ لوگُے ودُن، مےٚ لوگُے ودُن، یوٗتاہ ووٚدُم، یوٗتاہ ووٚدُم، یوٗتاہ ووٚدُم، ودان ودان گوٚوسے بہٕ پہاڑ تہِ خۄشک۔ ییٚلہِ رۄبن آیہِ مبارکہ کٔر نٲزِل، مےٚ ہیوٚت یوٗتاہ ودُن، مےٚ ترٛووُے پانہٕ یوٗتاہ آب نٮ۪بر، آب ترٛاوان ترٛاوان، اوٚش ترٛاوان ترٛاوان روٗدُے نہٕ مےٚ منٛز اکھ قطرٕ تہِ۔ آب تلو زندٕ دِلو، زندٕ دِلو، مےٚ دِیِو جواب، یہِ گوٚو پہاڑُک حال۔ آیات گٔے ژےٚ تہٕ مےٚ مُتعلق نٲزِل، ژٕ بچاو پنُن پان، بیٚیہِ بچاوُن۔ او پہاڑس روٗد نہٕ آبہٕ قطرے، مگر میٲنِس مٲلِس چھُنہٕ وُنہِ تہِ اثر گژھنٕے۔ معٲفی دیٖزیو۔ ہے میون سفید ریشل بزرگ چھُنہٕ وُنہِ مسجدے یِوان۔ دَپان، ژٕ کیٛاہ کران؟ ہو، ژٕ کیٛازِ نہٕ نماز پران؟ دَپان، ہتا، مےٚ چھا یِمن کمیٹی والٮ۪ن سۭتۍ برابردی؟ یِمو تُج گان مسجد۔ ہے، ژےٚ ٲس یا کمیٹی والٮ۪ن خٲطرٕ نماز؟ ژٕ کیٛاہ کران؟ ژٕ کیٛاہ کران؟ ژٕ گرِ پران۔ ہاں؟ کتہِ؟ اتھ ووتُے میون نُندٕ ریش۔ بڑِ ؤنِو سبحان اللہ۔ اتھ ووتُے میون ژراڑٕ قلندر، دوٚپُن، وقتٕچ نماز چھے تختس ردو، وقتٕچ نماز چھے۔ حضور نبی علیہ السلام فرمو، گۄڈٕ بوٗزِو حدیثٕے واللہ، تاجدارن فرمو، ترٛیٚیہِ لٹہِ چھُ عرش کُرسی زمیٖنس یِوان زلزل۔ ہِلنہِ چھُ لگان عرش کُرسی۔ میانہِ محبوبہ کر؟ دوٚپُن، گۄڈٕنیُک ییٚلہِ یتیٖم چھُ لاگان وَدُن۔ کیٛاہ؟ ییٚلہِ یتیٖم چھُ اوٚش ہاران، تاجدارن فرمو، عرش کُرسیَس چھُ ییٚمہِ ساتہٕ تھر تھر۔ دوٚیِم فرمو مدیٖنہٕ کاگن حضرت محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ عرش کُرسیَس چھُ تھر تھر میلان، مےٚ دوٚپ، محبوبہ بیٚیہِ کر؟ دوٚپُن، ییٚلہِ میٲنِس اُمتیَس امام صٲبُن تکبیٖرِ اولیٰ چھُ پٮ۪وان۔ استغفر اللہ، امام صٲبُن اورٕ اوٚن تشریف پایہِ بٔڑۍ نبیَن۔ اللہ اکبر کبیرا، ییٚتہِ پیاران یارِ غار حضرت سیدنا صدیق رضی اللہ تعالیٰ۔ حضور پاکس پے یارِ غارس کُن نظر، أمۍ لوٚب یہِ تھوڑا پریشان۔ کیٛاہ؟ غمگیٖن۔ حضور پاکن فرموو، میانہِ یار، کیٛاہ دلیٖل؟ ژٕ کیٛازِ یوٗت پریشان؟ دوٚپُن، زوٗد میا میانہِ محبوب۔ کیٛاہ دلیٖل؟ دوٚپُن، 40 اوٗنٹ ٲسِم، تِم رٲے سٲری۔ ابو بکر دپان، مےٚ رٲے، اوے چھُس۔ پوٚز تہِ چھُ آسان نا پریشان، اگر اَسہِ راین 10 رۄپیہِ۔ تہٕ ییٚلہِ تاجدارن بوٗز، ییٚلہِ فرمونس ابو بکر، اوے چھُکھا پریشان چرٲیی؟ 40 اوٗنٹ۔ بہٕ ییٚلہِ اورٕ آوُس، مےٚ ییٚلہِ ژٕ پریشان وُچھُکھ نا، ابو بکر، مےٚ تاجدارن کوٚر گُمان، ژےٚ یوٗتاہ چھُکھ پریشان۔ مےٚ باسیو، ژےٚ چھُے پیوٚمُت امام صٲبُن تکبیٖرِ اولیٰ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ ہُم چھِ تراویح پرن وٲلۍ پٔتِم جوڑا صفا آسان نا، ییٚلہِ امام صٲب لاسٹ کِس حرفس ہُم چھِ کران اللہ۔ پوٚز چھا؟ ہے، اَسہِ حال وٕچھ پان، ہا؟ مگر حضوٗر دپان، مےٚ وٕچھُکھ ژٕ یوٗتاہ پریشان، مےٚ دوٚپ، ژےٚ چھُے پیوٚمُت تکبیٖرِ۔ أسۍ یِمو بیٚیہِ واپس مےٚ زیٹھِ موضوع۔ کٔژ حال وٕچھ أمۍ اَتھ سفرس منٛز؟ گۄڈٕنیُک کُلٮ۪ن ہُنٛد، دوٚیِم پہاڑُک، ترٛیٚیِم فرماوان حضرت عقیل بن ابو طالب رضی اللہ تعالیٰ عنہ، أسۍ چھِ پکان، أسۍ چھِ پکان، أسۍ چھِ پکان، مےٚ ترٛٲو نظر، اوٗنٹ آو، اوٗنٹ آو، دوران دوران، دوان دوان، یہِ پیوٚو پایہِ مبارک محمد رسول اللہ صلی اللہ علیہ۔ ہو ییٚلہِ اوٗنٹ آو، یا پیوٚو رحمت کِس نبی سٕنٛدٮ۪ن پایہِ مبارکن منٛز۔ ارے لوگو، ارے لوگو، یہ تو درباری ایسا ہے، یہاں جو بھکھاری بن کر آیا، میرے نبی نے اشارہ کیا تو وہ زمانے کا بادشاہ بن گیا۔ یورٕ آو حبشُک بلال، ییٚمِس نہٕ کانٛہہ زاننٕے، ہو ییٚمِس نہٕ کانٛہہ ماننٕے، لیکن جب میرے نبی کے دروازے پہ جھک گیا، جب میرا نبی کا دامن تھام لیا، تیٚلہِ تیٚلہِ چھُس تاجدار ونان، اے بلال، ییٚلہِ ییٚلہِ نبی چھُ جنتس گژھان، تتہِ چھُ چانہِ پکنٕچ آواز بوزان۔ اوٗنٹ آو، اوٗنٹ آو، بے زبان آو، ییٚمۍ سٕنٛز بوٗلی نہٕ کٲنٛسہِ سمجھ تران۔ لیکن جب میرے نبی کے سامنے جھک گیا، اب اردو کشمیری کی بات نہیں، لیکن فصاحت بھی تھی، بلاغت بھی تھی۔ عربی زبان منٛز لوٚگ اوٗنٹ کتھ کرنہِ، محمد رسول اللہ صلی اللہ علیہ۔ اللہ اکبر کبیرا۔ تاجدار فرماوان، اے اوٗنٹ، مےٚ وَن کرنہِ کیٛاہ آوُکھ؟ یہِ دِوان اورٕ جواب، الامان، الامان یا رسول اللہ۔ مےٚ بچٲیِو، مےٚ بچٲیِو یا رسول صلی اللہ علیہ وسلم۔ حضور پاکن فرمونس، اوٗنٹ کیٛاہ دٔلیٖل؟ کیٛاہ؟ دوٚپُن، مٲلِک ہسا آو شرٛاکھ ہٮ۪تھ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ مٲلِک آو کیٛاہ کرنہِ؟ دوٚپُن، یہِ آو شوٹھس کھَش کرنہِ۔ کینٛہہ نہٕ پرواے۔ تاجدار فرماوان، یِیِن چون مٲلِک، ہو یِیِن چون مٲلِک۔ ییٚلہِ مٲلِک آو، رحمتُک نبی علیہ السلام ووتُس، مٲلِکا وَن سا کیٛاہ دٔلیٖلا؟ دوٚپُن، اَز چھُم اِرادٕ کوٚرمُت، اَز چھُم اِرادٕ کوٚرمُت، اَز لاگن شرٛاکھ۔ تہٕ یے چھُ دربار، تہٕ یے چھُ دربار۔ رحمتُک نبی علیہ السلام ووتُس، دوٚپُن، مٲلِک ذبح کرُن گوٚو پوٚزُے، مگر مےٚ وَن أمِس کُس خطا کھوٚت؟ أمِس کُس خطا کوٚر؟ دوٚپُن، تاجدار، بہٕ وَنَے، بہٕ وَنَے، کٲم چھُ کران واریاہ زیادٕ، مگر ییٚلہِ کھۄفتن ٹایم چھُ واتان، ہے، ییٚلہِ آرامُک ٹایم واتان، یہِ نہ حض دِوان راتس شۄنٛگنَے، یہِ نہ حض دِوان آرام کرنَے، یہِ آسان راتۍ راتس بارو دِوان۔ یہِ چھُنہٕ مےٚ شۄنٛگنہٕ دِوان، ہتہٕ حض مہمانٕے یِوان، ہمسایہِ یِوان، ہے، ژےٚ کیٛاہ چھُتھ تھوٚمُت یہِ گرِ؟ اَمہِ موٗجوٗب کوٚر مےٚ اَز اِرادٕ، اَز ترٛاوَن نہٕ۔ رحمتٕکۍ نبیَن دوٚپ اوٗنٹس، دوٚپُس، ژٕ تہِ وَن، ژےٚ تہِ کیٛاہ دٔلیٖلا؟ نہ، نہ، شاید نہٕ توٚر سمجھی، تیٚلہِ ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ حضوٗرو فرموو، یُس اَکہِ لَٹہِ وَنہِ سبحان اللہ، کٔژِ لَٹہِ؟ فرمووُکھ، رۄب چھُس جنتس منٛز اکھ کھوٚزرٕ کُل وَوان۔ وٕچھِو، کۭتیٛاہ کھوٚزرٕ کُل وٲوۍ جنتس، ؤنِو وۄنۍ سبحان اللہ۔ تاجدار کٔمِس کُن پھیوٗر وۄنۍ؟ زیُٹھ گژھِ نا دۄنوٕنی ہُنٛد بوزُن۔ وۄنۍ اوٚن سُہ وٲرۍ، فرمٲیِتھ اوٚن تہٕ یہِ کیٛاہ چھُ کران؟ پوٚز چھا؟ دوٚپُن، پوٚز حض یا رسول۔ اچھا، مگر رحمت النبی دپان، یہِ کیٛاہ چھُ کران؟ دوٚپُن، تاجدار، میون حال تہِ بوٗزِو، بہٕ تہِ باوو پنُن حال۔ ون ون کیٛاہ دلیل، ون ون کیٛاہ دلیل، یہِ شور کیٛازِ چھُ کران؟ دوٚپُن، پرٛژھِو میٲنِس مٲلِکس، یہِ آس نمازِ فجر تہِ پران، یہِ آس نمازِ ظہر تہِ پران، یہِ آس نمازِ عصر تہِ پران، یہِ آس نمازِ مغرب تہِ۔ مگر میانہِ محبوب، یہِ چھُنہ دۄہس کامہِ آسان، یہِ چھُ اورٕ شامنس یِوان تھٔکِتھ، واے پتہٕ چھُ گرٕ واتان، رِزق کھٮ۪وان شام پٔرِتھٕے۔ شۄنٛگان مگر عشاء چھُنہٕ پران۔ او بڑوُن عشاء چھُنہٕ پران۔ فرمٲنِس میانہِ نبی، کرٛٮ۪کھ چھُس دِوان امہِ موٗجوٗب، ییٚلہِ عشاء نمازِ برونٛٹھٕے شۄنٛگان، بہٕ چھُس دپان ہیٚرٕ گژھِ نہٕ ترٛٹھ وسٕنۍ۔ ہو نسا بٲیو ونان تاجدار محبوبو، ییٚلہِ عشاء نمازِ برونٛٹھٕے شۄنٛگان، بہٕ چھُس دپان ہیٚرٕ گژھِ نہٕ ترٛٹھ وسٕنۍ اہنٛدِس گرس منٛز۔ بہٕ چھُس نہٕ أتھۍ آسان، بہٕ چھُس دپان بہٕ نسا بہٕ تہِ گوٚژھ نہٕ تتھ ترٛٹہِ منٛز یُن۔ اوے چھُس کرٛٮ۪کہٕ دِوان، یا رسول اللہ۔ کُس وقار روٗد تٔمِس بے نماز انسانس۔ وقتُک امیر المومنین چھُ حضرت فاروق اعظم۔ کیٛاہ سمجھکھ فاروق اعظم؟ رحمتٕکۍ نبی علیہ السلام فرمون، ییٚلہِ پگاہ قیامت سپدِ برپا، کیٛاہ؟ بخاری یُک حدیث۔ اللہ پاکن فرمو حضرت آدم علیہ السلامس، دوٚپنس، آدم، بنان حض ژٕ تہِ۔ وَنان، بہٕ بناو کِہیٖنۍ، مےٚ بنوو سورُے۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ حضرت محمد رسول اللہ۔ قیامتُک دۄہ چھُ بہانہٕ۔ رۄبے کیٛاہ ؤنہِ، یِتھَے پٲٹھۍ جنتی گٔے جنتس، جہنم، مگر تتہِ تہِ چھُ شفاعت کرُن محمد رسول۔ دٔپِو، قیامت تہِ اگر چھِ تٔمۍ سٕنٛدِ خٲطرٕ محمد۔ وۄنۍ تھٲیزیو توجہ، فاروق اعظم سٕنٛز کتھ۔ تُہۍ چھِوا بیدار؟ تَلے چھُس بیدار، سُہ وَنہِ سبحان اللہ۔ میانیو عزیزو، رحمتٕکۍ نبی علیہ السلامن فرمون، ییٚلہِ پگاہ قیامت سپدِ برپا، رۄب آسہِ میزبان، بہٕ نبی یِمس مہمان۔ یِوان وول چھُ آسان مہمان، یِہُنٛد گژھو سُہ چھُ بنان۔ حضور نبی علیہ السلام فرمو، رۄب آسہِ میزبان، بہٕ نبی آسس۔ مگر پوٚز ؤنۍزیو، ییٚلہِ مہمان کُنہِ جایہِ گژھان، خٲلی ما گژھان؟ کیلہٕ درجنا گژھِ سۭتۍ آسُن، سنتر درجنا گژھِ سۭتۍ آسُن، جوس بوتلیا گژھِ۔ یہِ کٔمۍ سُنٛد شرف؟ آے خدایا، کٔمۍ سُنٛد؟ مگر رحمت نبیَن فرمو، ییٚلہِ قیامت کہِ دۄہ رۄبس گژھٕ بہٕ مہمان، رۄب دپہِ میانہِ مہمانو، یورے آو ہم مےٚ وَن اوٚنُتھ کیٛاہ؟ کر؟ آے میانہِ خدایا، قیامت کہِ دۄہ دپیم رۄب، میانہِ مہمانو، یورے آو ہم اوٚنُتھ کیٛاہ؟ دوٚپُن، بہٕ ژھانڈن فاروق اعظم۔ بہٕ دپن، بار خدایو، سانہِ دِژٕم اسلامٕچ دعوت، تِمو کوٚرُم قبوٗل، مگر میون عمر، یہِ چھُے نہ مےٚ مٔنٛگۍ مٔنٛگۍ موٚنٛگمُت، یا اللہ۔ بہٕ کرن قیامت کہِ دۄہ پیش حضرت فاروق اعظم رضی اللہ تعالیٰ۔ یہِ عمر چھُ وقتُک امیر المومنین۔ یہِ چھُ دربار چلاوان، اما نیٚبرٕ گٔے دربار۔ کیٛاہ گٔے؟ برائے مہربٲنی، یہِ چھُ سخ ادبس خلاف گژھان نا، دِل چھُ تھوڑا گژھان اَمہِ سۭتۍ نا ملوٗل ہیوٗ۔ تُہۍ ما چھِو یژھان کٲنٛسہِ ہُنٛد دِل ملوٗل کرُن؟ ہا؟ خوشی چھِوا یژھان کرُن؟ رَس پھیٚکیو پیٚٹھۍ تران یِم اورٕ، أڑۍ پران منٛزس سُنت، أڑۍ پران پٔتۍ کِنۍ۔ پتہٕ پیوٚن یِمن برونٛٹھ نیرُن۔ یہِ چھُ واریاہ ادبس خلاف گژھان، ہا؟ کٲنٛسہِ ہٕنٛدِ پھیٚکہِ پٮ۪ٹھ۔ چلو، أڑ أڑ پوٗنٛٹا پکو برونٛٹھ، یہِ صف کرو درست، تاکہِ یِوان والٮ۪ن مہمانن تہِ لگہِ نہٕ تکلیف۔ کھٔسِو أڑ أڑ برونٛٹھ، صف کرو ٹایٹ نا۔ اللہ تعالیٰ کَرِوٕ رحمتس امیدوار۔ صلی اللہ علیک یا رسول اللہ وسلم۔ دَپُن والضحیٰ روے از یِوان وٕچھ ماے جلوٕ نوٚن عاشقن دِوان وٕچھ ماے۔ اللہ وسلم۔ آمتٕے خاص شمع رویس پتھ مثلِ بر گتھ کران وٕچھ ماے۔ یا رسول اللہ۔ از مدینہ حکیم حاذق آو، دٲدی لدن دوا دِوان وٕچھ ماے۔ اللہ وسلم۔ میانیو عزیزو، میانیو بزرگو، وقتُک امیر چھُ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ دربار چھُ چلاوان۔ دروازس گوٚو دستک، کم چھُو؟ دوٚپُن، مےٚ حض فریادی یا عمر ابن الخطاب۔ اسان در، وَن سا کیٛاہ دٔلیٖل؟ خاتوٗن آے۔ کۄس؟ دوٚپُن، اے عمر رضی اللہ عنہ، مےٚ حض خاندار ظٲلِم، مےٚ حض چھُ دۄہے دۄہے لایان۔ وۄنۍ دوٚپُن، وَلہٕ بہٕ اوسُس برداشت کران، مگر آز صُبحٲے دِتۍ مےٚ پنٕنۍ خاندارن کینٛہہ پونٛسہٕ۔ دوٚپُن، دُکان پٮ۪ٹھ تیٖل۔ کیٛاہ؟ بہٕ ییٚلہِ گٔیَس، مےٚ ییٚلہِ تِلہٕ بانَس منٛز تیٖل روٚٹ دُکان پٮ۪ٹھ، بہٕ اوسُس وَتہِ پَکان، وَتہِ پَکان، وَتہِ لوٚگ تِلہٕ بانَس میٲنِس کوٹھِس سۭتۍ ٹھِکِر تہٕ سُہ پیوٚو تیٖلٕے ؤسۍ۔ کیٛاہ پیوٚو؟ دوٚپُن، وۄنۍ کیٛاہ دٔلیٖلا؟ دوٚپُن، بہٕ آیَس یور۔ آے عمر، مےٚ چھُ خوف، اگر بہٕ خٲلی اَتھو گرٕ گژھٕ نو، مےٚ ما ژھٕنہِ خاندار أتھۍ پٮ۪ٹھ ترٛٲیِتھ۔ یِم تُہۍ خاندارنٮ۪ن ظُلم ٲسِو کران، ناروے چھُو ذاتِ ذوالجلال۔ حضرت آے عمر، وۄنۍ آیس امہِ موٗجوٗب، مےٚ دِیِو بیت المال منٛز کینٛہہ پونٛسہٕ، بہٕ انو۔ فاروق اعظمن دوٚپ، اجلس، بیٚہہ سا پتھر۔ عمر دِوان بیت المالس نظر اورا بیٚیہِ واپس۔ دوٚپُن، خاتوٗن، مےٚ دِژیو بیت المالس نظر، مگر تتہِ چھُنہٕ کانٛہہ درہم موٗجوٗد۔ ییٚلہِ فاروق اعظمن أمۍ سُنٛد حال یہِ وُچھ، أمۍ لوگ زیادٕ زیادٕ وَدُن۔ عمر فاروقس گوٚو نہٕ برداشی، أمۍ تُل کاکُد یِہوٚے دیُتنس۔ دوٚپنس، خاتوٗن گٔے گٔے۔ دوٚپُن، عمر، بہٕ کیٛاہ کرے؟ دوٚپُن، ییٚتٮ۪ن سُہ تیٖل ؤسۍ پیوٚوُے نا، یہِ کاکُد ترٛاو تٔتنٕے زٔمیٖنس پتھر۔ فرماوان خاتوٗن، مےٚ ییٚلہِ کاکُد روٚٹ، بہٕ چھَس پکان، بہٕ چھَس پکان، مےٚ ییٚلہِ تتھ زٔمیٖنس پٮ۪ٹھ یہِ کاکُد پتھر ترٛوو، فواللہ، اللہ کی قسم۔ گژھان۔ زٔمیٖنن دیُت تیٖل واپس، سُہ ژاو پانے تِلہٕ بانس منٛز۔ عجیب حالت، عجیب کرامتھا۔ ہمساین لٔج پتہ، گامہٕ والٮ۪ن لٔج پتہ۔ یِم آے دوان دوان، یِم آے دور لایان لایان۔ آے خاتوٗن، اَسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُن، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُن اَتھ زٔمیٖنَس، ییٚمہِ کہِ وجہ زٔمیٖنَن دیُتُے تیٖل واپس۔ خاتوٗن ووٚتھ کِہیٖنۍ نہٕ، دوٚپیَس، تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ کاکُد دیُت مےٚ عدل دار یار فاروق اعظمن رضی اللہ تعالیٰ۔ لُکو کوٚر موڑ کُکنا۔ آے میانہِ خۄدایا، حضرت فاروق، انس حال چھُنا وٕچھان دٔلیٖل کیٛاہ؟ لٔگۍ گٔے دوان دوان، دوٚپیَس، اے عمر رضی اللہ تعالیٰ عنہ، اَسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُت، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُت، ییٚمہِ کہِ وجہ زٔمیٖنَن دیُت؟ دوٚپُن، کِہیٖنۍ نہ با۔ اَدٕ تیٚلہِ کیٛاہ؟ دوٚپُن، ؤلِو بہٕ ہا وَنہو۔ مےٚ سوٗز اَتھ زٔمیٖنَس پیغام، مےٚ دوٚپمَس، او زٔمیٖن، ییٚمِس خاتوٗن ہُنٛد کر اِنصاف، أمِس دیُت تیٖل واپس۔ أمِس دِ۔ مگر عمر دَپان، بوٗزِو، بوٗزِو، سۭتی آو لیوٚکھُن زٔمیٖنَس پیغام۔ مےٚ دوٚپ، مےٚ زٔمیٖنو، خبردار یو روٗزِ، اگر نہٕ أمِس خاتوٗن تیٖل دِکھ نو واپس، عمر چھُے دَپان، تیٚلہِ کَرَے ژےٚ منٛز پگاہ اَکھ بیٚنہِ مٲج اِنسان دفن۔ تُہۍ چھِوا ییٚتہِ سٲری؟ اگر نہٕ تیٖل واپس دیُتتھس، تیٚلہِ کر ژےٚ منٛز پگاہ۔ فرماوان عمر، ہو بوٗزِو، بوٗزِو، سوال کرن والیو، أمۍ زٔمیٖنن لٲنِم کرٛٮ۪کھ، دوٚپنم عمر، مےٚ سۭتۍ کر تُہۍ انصاف، بہٕ ہا کرٕ تیٖلٕے دیُن واپس برداش، مگر پانس منٛز ژالے نہٕ بیٚنہِ مٲج انسان سُنٛد بار۔ پانس منٛز ژالنہٕ بیٚنہِ مٲج انسان سُنٛد۔ اوے ونیوم علمدارن کیٛاہ ووٚن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے، بے وقتٕچ نماز چھے مزار، بے وقتٕچ نماز چھے شر۔ میانیو عزیزو، میانیو بزرگو، لاسٹٕچ کتھ کر بیان، بس بہٕ کر 1 منٹ برونٛٹھٕے انشاءاللہ، ٹایمس کرو قدر انشاءاللہ۔ کیا وقتُک زمان چھُ چلان، ابو بکر صدیق چھُ زیوٗٹھ واقعہ، بہٕ کرٕ اکھ کتھ امہِ منٛز بیان۔ کٔمۍ سُنٛد زمان؟ یعنی وقتُک امیر چھُ سیدنا صدیق۔ بس یِہوٚے کتھ تھٲیزیو یاد، دپان ابو بکر صدیق سٕنٛدِس زمانس منٛز موٗد نفرا، انتقال کوٚرُن۔ اہن حظ، ییٚلہِ مرن وول وۄنۍ چھُ أمِس غسل، ییٚلہِ غسل دیُتُکھ، وۄنۍ چھُ لاگُن، بڑِ وَن کیٛاہ لاگُن؟ ییٚلہِ کفنہٕ لاگُکھ، وۄنۍ کیٛاہ چھُ پرُن؟ میت تھووُکھ، سٲری گٔے کھڑا، دپان، اسہِ چھُ وُنہِ جنازٕ لاگنٕے، اما کفنس گٔے حرکت۔ کفنن لوگ، اما دلیل ؤنِو، وٕچھو کیٛاہ دلیل۔ دپان، ییٚلہِ کفنہٕ مُژرووُکھ، رحم کر میانہِ خدایا، رحم کر میانہِ۔ ہے، ییٚلہِ کفنہٕ مُژرووُکھ، ہے، ییٚلہِ کفنہٕ کھوٗلُکھ، اسہِ ہسا وُچھ، اما وُچھوٕ کیٛاہ؟ دپان، أمِس ہسا کفنس أنٛدٕرۍ سرُپھ دِگہٕ دِوان۔ استغفر اللہ۔ کیٛاہ دِوان؟ سرپھ چھُنا مارُن، یِمو کوٚر اعلان، تیٚلہِ أنِو سنٛبلہٕ، أنِو سا بیلہٕ، سرپھے مارو۔ دپان، سرپھس آیہِ بحکمِ اللہ زبان۔ دوٚپُن، ہو، مےٚ مارن والیو، مےٚ مت مٲرۍتو، مےٚ کُس خطا کھوٚت؟ ہو، مےٚ مارن والیو، مےٚ مت مٲرۍتو، مےٚ کۄس غلطی؟ دوٚپُس، ژےٚ واتنوتھ تکلیف۔ دوٚپُن، مےٚ چھُ حُکم دِوان ذاتِ ذوالجلال حضرت اللہ۔ اللہ پاکن فرموو، قیامت چھُ صُبحس تام روٗزس ماز کھٮ۪وان۔ استغفر اللہ۔ مگر صرفس کوٚر یِمو سوال، دوٚپُس، ییٚلہِ وۄنۍ ژےٚ رۄبن دیُتُے حُکم، اَسہِ وَن أمۍ کیٛاہ غلطی چھِ؟ فرمودیکھ، ترٛٮ۪ن غلطین ہٕنٛدۍ سبب چھُ أمِس قیامتس تام یہِ عذاب جٲری۔ تہٕ مےٚ سۭتۍ کرو آز ارادٕ، بہٕ چھُسو اَڑٮ۪ن بوے، اَڑٮ۪ن چھُس بہٕ اولاد۔ کرو آز یتھ ماہِ مبارکس منٛز ارادٕ، یہِ مسجد تھاوون گواہ، یِمو ترٛٮ۪ن چیٖزو نِش بچاوو پنُن پان۔ سٲری انشاءاللہ۔ کٔژو؟ گۄڈنیُک فرمووُکھ أمِس کیٛازِ عذاب؟ دوٚپُکھ، یہِ اوس عالمن ہٕنٛز کتھ بوزان۔ ہسے نہ وۄنۍ واز بوزان وٲلۍ تہِ۔ ہاں؟ وۄنۍ ما چھُ واز بوزُن تہِ سہل؟ یہِ گژھِ تھاوُن یاد۔ گۄڈنیُک عذاب چھُ، یہِ اوس واز بوزان، مگر پتہٕ اوس نہٕ تِمن عالمن نِش نصیحتٕے رٹان۔ یِمن چھُ گوٚمُت لُکن سہارا، تو مولوی چھُ شوہی کران، تۄہہِ ترٛایہِ نہٕ بہٕ۔ ہاں، تُہۍ بوٗزِو، عمل چھُوا کران؟ گۄڈنیُک عذاب کیٛازِ چھُ؟ یہِ اوس کتھ بوزان، مگر عمل اوس نہٕ کران۔ دوٚیِم عذاب امہِ موٗجوٗب، أمِس اوس رۄبن مال دیُتمُت، مگر پننِس مالس اوس نہٕ زکاتٕے دِوان۔ اوے چھُس یہِ عذاب۔ آے صرف عذاب دِوان والہِ، أمِس کیٛازِ بیٚیہِ عذاب چلان؟ دوٚپُن، ؤلِو بہٕ وَنو۔ رۄبن دوٚپنم أمِس دِ قیامتس تام عذاب، وجہ کیٛاہ؟ دوٚپُن، دوٚیِم عذاب چھُس، یہِ اوس نہ مسجد منٛز بانگ بوزان۔ کیٛاہ؟ یہِ اوس نہ گرِ بِہِتھ بانگ بوزان، مگر بانگ بوزنہٕ پتہٕ اوس نہٕ جماعت منٛز حٲضِر گژھان کینٛہہ۔ اوے چھُس یہِ عذاب۔ میانیو عزیزو، اللہ تعالیٰ بنٲیِن مصلی مسلمان۔ اللہ تعالیٰ بنٲیِن مصلی مسلمان۔ بہٕ وَنو اکھ لۄکٕٹ مۄکٕٹ کتھ۔ ماہِ رمضانس یوت چھےٚ نماز فرض، یُس ماہِ رمضان نیٖرِتھ تہِ پانٛژھ وقت نمازن کرِ، زٲنۍ زیو تٔمِس چھُ گوٚمُت ماہِ رمضان۔ اللہ بچٲیِن، ییٚمۍ عیٖد دۄہٕے کوٚرُس دفتر گیٹ پٮ۪ٹھٕے حوالہٕ، دوٚپُس، بایا، ژےٚ چھے ماہِ رمضانس کیٛاہ تام کٔمی، رۄب کٔرنو ہدایت۔ پروا أزکہِ بعد ہمیشہِ پانٛژھ وقت نماز۔ سٲری انشاءاللہ۔ میانیو بزرگو، میانیو دوستو، آز اوس تۄہہِ سۭتۍ گۄڈنِکہِ لٹہِ ملاقات۔ ماہِ پاک چھُ آز یِم۔